دۄہے تہِ واپس گوٚمُت۔ پَکھ یوکُن، پَکھ۔ پَکھ، پَکھ یوکُن۔ تۄہہِ گوٚژھوٕ کارا گوٚو۔ کَرو أسۍ آز بار رٔٹِتھ قسم، کٔشیٖرِ قسم۔ سۄ رَزٕ دٲرِتھ کۄٹھٮ۪ن زنٛگن۔ دَپ سا، یہِ کوٚت گٔے رَز؟ نہ، دوٚپمَے یَتھ پَزِ، یہِ چھِ، اَسہِ چھِ کَمٕے پَہَن أنمٕژ یہِ رَز، مےٚ باسان۔ او، ژٕ تہٕ میٛانہِ فیٖس ہے۔ ژےٚ کَتہِ پٮ۪ٹھ تُلُتھ ژھور؟ ہے، مےٚ ہسا زنانہِ ہُنٛد پھیران، مےٚ نیٚچوۍ سُنٛد۔ زنان کۄس چھے ژےٚ؟ ہے، مےٚ ہسا چھِ 3G زنان۔ نیٚچوٗ کُس چھُے؟ نیٚچوٗ چھُم 2G۔ ہے، سُہ ہسا لگہِ کٔشیٖرِ منٛز سٮ۪نٛدٕ منٛز، مےٚ ترٛٲے تو یَلہٕ۔ وۄنۍ کیٛاہ غرض کیٛاہ چون؟ غرض کیٛاہ چھُے؟ مےٚ ترٛٲے تو یَلہٕ، ترٛٲے تو۔ مےٚ چھُ باسان، ژےٚ ما دِنی پھٲسۍ، نتہٕ ما دِنی ہے، نہ سا۔ عمر قید۔ ہے، ہے، مےٚ ہسا چھُ نیٚچوٗ فیاض، مہربٲنی کٔرِو۔ ژےٚ کیٛاہ چھُے؟ تھاو، تھاو جیبس منٛز۔ تھاو۔ ہے، مہربٲنی کٔرِو، ہے۔ ترٛٲیِو یَلہٕ، ہے۔ پَکھ سا، ہے، پَکھ سا۔ ہتا میانہِ 2G یو، ہتا زایہِ زایہِ أمِس مٲلِس خبرِ۔ ہتا مےٚ نا اوس وۄنۍ نیٚچوۍ سُنٛد، مگر مےٚ آسہِ زنانہِ ہُنٛد۔ ہتا ژےٚ کوٚرتھے بدل خانٛدر، ہتا میانہِ 3G یو۔ ہے، مےٚ ترٛٲیِو یَلہٕ۔ ہتا پَکھ، ہتا پَکھ، ترٛٲیِو یَلہٕ۔ مول، مول، بہٕ تہِ وَنہٕ ژےٚ سۭتۍ۔ ہتا سا ٹھیٖک۔ سُہ چھِ ٲسٕے میٛٲنۍ زنان 3G ٹھیٖکھٕے۔ مول ٹھیٖک حظ چھُ، اَصٕل پٲٹھۍ حظ چھُ۔ تِم ژٔٹۍ کٲنٛسہِ وٲنٛسہِ سۭتۍ، سودا وۄنۍ چھِ۔ ژٔٹۍ نا کٲنٛسہِ سۭتۍ۔ مےٚ دوٚپ ژٔٹۍ ما کٲنٛسہِ سۭتۍ۔ سا ٹھیٖک۔ اچھا، ژٕ وَن تہٕ یہِ کٲم اوس کیٛاہ ٹھیٖکھٕے کران کٔشیٖرِ منٛز؟ کٲم اوسُس کران۔ مےٚ کُس رفتار چھُ یِمن نرٮ۪ن منٛز؟ پنٕنۍ کِنۍ کرییَم سٮ۪ٹھاہ کوٗشِش کٔشیٖرِ ہِنٛدۍ لڑکہٕ خراب کرنہٕ خٲطرٕ، تو یہِ نہٕ چلیو، یہِ نہٕ رفتار اوس کرُن۔ تو مولہٕ پتہٕ آیے سُہ ہورٕ بوے تہِ، سُہ تہِ اَنییَم VPN، VPN، تو تٔمِس تہِ نہ چلیو کِہیٖنۍ۔ میانہِ گۄڈٕنِچ زنانہِ اوس سُہ نیٚچوٗ۔ وۄنۍ سُہ اوس سُہ دۄدٕ VPN، نہ تٔمِس تہِ نہ کِہیٖنۍ چلیو۔ کٔشیٖرِ ہِنٛدۍ لُکھ چھِ آسان خٲلی ژےٚ پرٛاران 4G تہٕ 4G، گوٚو تِمن چھُ یہِ لول آمُت۔ تِم چھِ یا تِمن چھِ أچھ سورِ واللہ۔ نو، ییٚلہِ نہٕ بہٕ یَلَے ترٛووہَس، بہٕ ختم کٔرِتھ، ژٕ چھُکھ مےٚ وٕچھان، مےٚ پَرٮ۪ن کوٚر یِمو رٔٹِتھ، مےٚ یِمو کٔرِتھ واریاہ کُن۔ اَکھ اوسُم دَپان، اَکھ پُلسہٕ وولا، ژےٚ دِنی پھٲسۍ، اگر مےٚ پھٲسۍ دِژٕکھ تہٕ أمۍ 2G یو، مےٚ آسہِ کٔشیٖرِ ہُنٛد پھیران، بہٕ ہا گژھٕ ہا کٔشیٖرِ۔ وَلہٕ وۄتھ تیٚلہِ ژَلو، ژَلو تیٚلہِ وۄتھ، مگر وۄتھ کھول۔ ژٕ وَن مےٚ کھول پانَس۔ اَدٕ مےٚ کھول، مےٚ کھول۔ أسۍ ژَلو مولو، یِمَن ہاوو أسۍ لاج۔ وۄتھ ژَلو، وۄتھ، وۄتھ۔ تھوٚد آرام، آرام سان۔ وۄنۍ کَرٕ بہٕ کیٛاہ کَرٕ وۄنۍ؟ ژٕ کَر وۄنۍ کٲم، بہٕ تَرَے کٔشیٖرِ، ژٕ گژھ وۄنۍ تانۍ انڈر گرٛاوُنٛڈٕے، مےٚ چھِ زَنانہِ ہُنٛد پھیران، بیٚیہِ چھُ مےٚ کٔشیٖرِ۔ اَچھا، بہٕ ژَلَے، بہٕ ژَلَے، بہٕ ژَلَے۔ وۄنۍ گژھِ نہٕ اورٕ صاحب یُن، مَزٕ لَگہِ ہا یَتھ ویٖڈیوَس وٕچھنَس۔ سر، ٹھیٖک چھُ؟ ہے، ژٕ کیٛاہ سا کران ییٚتٮ۪ن؟ ہے، بہٕ ہسا اوسُس وٕچھان یہِ یوٗٹیوٗب ویٖڈیو نا، یِم چھِ بناوان یِم پب جی گیمِنٛگ ویٖڈیو۔ یِم ہسا چھِ یِم مافیا YT چھِ یِمن یوٗٹیوٗب چینل۔ اچھا، یِمن کیٛاہ زن کرُن چھُ؟ ہے، یِم چھِ بناوان مزٕدار ویٖڈیو، یِم چھِ بناوان یہِ پب جی، زانکھا پب جی؟ ہے، نہ سا، بہٕ کَتہِ سا زانہٕ؟ ہے، ژٕ ہسا وٕچھ زِ یِہٕنٛز لِنک چھِ بۄنہٕ کَنہِ ڈِسکرِپشنس منٛز۔ اچھا۔ سُہ وٕچھ زِ یِہِنٛدۍ ویٖڈیو، یِمو چھِ بنومُت سُہ کاکا زانہِ سُہ کرٛہُن سُہ سِنٛگر۔ اچھا، آ۔ آ، سُہ کرٛہُن کرٛہُن۔ اہن سا۔ آ، یِمو چھِ یہِ بنومُت تٔمِس پٮ۪ٹھ تہِ پب جی ویٖڈیو، اوہو ہو مزٕدار، بہٕ چھُس آسان یِہِنٛدۍ یوت ویٖڈیو وٕچھان۔ اچھا۔ یِہٕنٛز لِنک چھِ بۄنہٕ کَنہِ ڈِسکرِپشنس منٛز، یِہُنٛد چینل تہِ کٔرِو سبسکرایب۔ ٹھیٖک۔ مافیا YT چھُ یِمن ناو۔ سر، یَتھ کیٛاہ کینَس کیٛاہ کَرُن؟ پیٹرول کینَس کیٛاہ کَرُن؟ یہِ چھُے پیٹرول، ڈایمیکران وایمیکران سورُے رَلہٕ مےٚ تھوٚومُت۔ کَرِ اَسہِ کیٛاہ؟ مےٚ دوٚپ یِمن ماژٕ گرِل زٕ چھِنہ جیلَس منٛز تھٲومٕتۍ۔ مٲلۍ پٔتٕر۔ اہن سا، یِم کٔشیٖرِ ہِنٛدۍ یِم 4G تہٕ 2G۔ وۄنۍ کیٛاہ کَرو؟ مےٚ دوٚپ بہٕ حظ کھالَکھ بیولٕے۔ ژھٕنوکھ حظ ألۍ۔ اَوا، مےٚ باسان، وَلہٕ مۄکلاو آز یہِ پریشٲنی۔ ژےٚ کَرناوَے بہٕ اِنکوری کٔمِشنَس منٛز تھوٚد ہُہ۔ آ، ژےٚ دِناوَے بہٕ تنخواہ علاوٕ۔ کٔشیٖرِ ہِنٛدٮ۪ن لُکَن کَتھ لَگہِ؟ یِمَن کَتھ لَگہِ؟ پرموشن۔ افسوس، افسوس، یِم کوٚت گٔمٕتۍ؟ ہے، ییٚتہِ رَزٕ وَزٕ کھوٗلِتھ۔ ہے، تِمو چھِ ژٔلمٕتۍ۔ دٲر تہِ چھےٚ یَلَے۔ ہے، یَپٲرۍ ہسا چھِ ژٔلمٕتۍ دارِ کِنۍ۔ ہے، تِمو چھِ ژٔلمٕتۍ، اَسہِ لٔگۍ قہرَس، وۄنۍ کیٛاہ کَرو؟ پٮ۪ٹھٕ اَنیو چھِ یہِ تہِ، وۄنۍ آسہِ ییٚمیُک ہے، تَلہٕ سا، یَتھ گوٚو ہسا، بہٕ چھُس چانہِ اَمہِ پرٛموشنہِ ہُنٛد سونٛچان، پننہِ پرٛموشن۔ بہٕ چھُس دَپان، اَتھ کیٛاہ کَرو؟ ہے، پرٛموشن تھاو سا، اَسہِ کھٮ۪ن نوکری وۄنۍ۔ وۄنۍ کیٛاہ کَرو؟ ہاے افسوس۔ ژٕ کر ہیڈ کوارٹر لگا جلدی فون، دپ پھٹا پھٹا نیوٗکھ یِم رٔٹِتھ، صاحب سُنٛد آرڈر چھُ۔ صبر، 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 صبر۔ ہاے، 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 افسوس، ہیلو۔ افسوس۔ آ، تُہۍ کٔرِو کٲم، پُلیٖس، آرمی، CRPF، task force, سورُے کٲشِرۍ بِہٲرۍ وِہٲرۍ سٲری۔ تمام، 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 باجرِ وٲلۍ، باجرِ وٲلۍ۔ سٲری سوٗزِو 4G یَس پتہٕ۔ 4G، 2G ژوٚل۔ بہٕ تھاوَے یہِ ہُتہِ۔ وِدِن اَوٲرٕس أنِو 4G، 2G رٔٹِتھ تِم سٲری۔ آ، سٲری بِہٲرۍ وِہٲرۍ سِکھ وِکھ لٲگِو سٲری یَتھ کارَس۔ سٲری فورس، آ، ژٕ ژوٚل کٔشیٖرِ کُن، کٔشیٖرِ کُن ژوٚل ژٕ، اطلاع آیہِ ژٕ ژوٚل کٔشیٖرِ کُن۔ اہن حظ، آ، جلدی جلدی۔ لگیو میانہِ 4G آو۔ وۄنۍ کتہِ بیوٗٹھ یہِ 4G آو؟ وۄنۍ أنِو یہِ 2G تہِ توٗرۍ 4G آو۔ وۄنۍ لَگیو 4G یو، کَتہِ چھُکھ 4G یو؟ ہتو، ہتو، ژٕ آوکھ لَگیو ؤنِتھ۔ وۄنۍ لَگیو، ژٕ کَتہِ اوسُکھ؟ ہتو، ژٕ کَتہِ اوسُکھ لَگیو ؤنِتھ؟ یہِ ؤنِتھ۔ توتہِ ترٛووُکھ یَلہٕ، توتہِ ترٛووُکھ یَلہٕ۔ بہٕ اوسُس چانہِ وَتہٕ وٕچھان، دَپان ٲسۍ پَگاہ ترٛاوُن، کٲلۍ ترٛاوُن، بہٕ ہا اوسُس تنٛگ گٔمٕژ۔ ہَتَے بَنایہِ ترٛووہَس یَلہٕ۔ تِم ہَے چھِ وَنان یہِ اَکھ تہِ یِمَے ڈرٛاما ہَے چھِ تِم وَنان۔ بہٕ آوُس ژٔلِتھ تہٕ تِمو اوس میٛانہِ خٲطرٕ پھاسہِ کوٚٹ تھوٚومُت تیار، تِم ہَے دِیِن مےٚ پھٲسۍ۔ وۄنۍ لٔجکو پھٲسۍ عیالَس، دِژکو میٛٲنۍ خۄدایَن عیالَس پھٲسۍ۔ نو سُہ کَتہِ تھوٚو تٔمۍ نِکھُر 2G کَتہِ تھوٚو تٔمۍ؟ نیٚچوۍ سُنٛد مَے بَرٕ ژٕ ٹٮ۪نشَن، سُہ ہَے سوٗز مےٚ اَنڈَر گرٛاوُنٛڈ۔ اچھا، گوٚو اَنڈَر گرٛاوُنٛڈ۔ ہَتو بہٕ ہا کَرَے گۄڈٕ کٲم، تَلہٕ بہٕ کَڑٕ ہا فون نٮ۪بَر، بہٕ وٕچھِ ہا چانہِ یِنہٕ سۭتۍ کۭژاہ سپیٖڈ ہُرے۔ ہتو خۄدایو، سپیٖڈو کۭژ! وۄنۍ لَگیو ؤنِتھ چانہِ یِنہٕ سۭتۍ گٔے برکت۔ ہتو 1 MB per second لَگیو ؤنِتھ، وۄنۍ لَگیو ؤنِتھ کۭژ ہاو سپیٖڈ چھِ یَتھ۔ تۄہہِ مےٚ حظ چھِ شمتا خۄدایَن دِژمٕژ، بہٕ حظ چھُس 1 GB کران 2 مِنٹَن منٛز ڈاوُن لوڈ۔ وۄنۍ آیو گوٗلۍ، مےٚ مۄکلیو ڈاٹاہٕے، مےٚ وۄنۍ 2 GB تِمو مۄکلے۔ مےٚ اوس 129 ترٛوومُت۔ اَدٕ ژےٚ کیٛاہ ووٚنُے 129 ترٛاوُن؟ نہ، مےٚ ٲس پَے ژٕ مَلکٕلۍ ووتھ لٔگِکھ واپَس، وۄنۍ گوٚوُس۔ ژٕ ٲسٕکھ دۄہَے یِمَن 10 رۄپیَن پٮ۪ٹھ یہِ کنجوٗسی کران، 199 ترٛٲوۍزِ برابر۔ وۄنۍ آیو گوٗلۍ، مےٚ بٔلۍ کریو مےٚ رِچارٕج 129، ژٕ کیٛازِ آیوکھ؟ ژٕ کر کٲم، ژٕ کر بیٚیہِ تِمَن پان حوالہٕ۔ ہتے نہ لگے، مےٚ کیٛاہ کوٚرُے، مےٚ کیٛاہ کوٚرُے، بہٕ اوسُس مسا مسا ژےٚ۔ اَسہِ اوس 2G چلان فرٛی، تَلے مہربٲنی کٔرِتھ گٔے واپس، نیر، نیر، بہٕ ہا رٹناو نہٕ پانے۔ بہٕ آیوس مسا مسا ژٔلِتھ، ژٕ چھُکھا دَپان بیٚیہِ تہِ گژھ مَلکٕلۍ ووت تہِ ٲسَس منٛز، تِم آیہِ دِیَن مےٚ پھٲسۍ، یور نَے تَرِ بہٕ زانٛہہ پَتہٕ۔ اچھا، بیٚہہ تیٚلہِ سۭتۍ، بہٕ نیرٕ، یی گوٗلۍ۔ السلام علیکم دوستو، اَسہِ چھِ سٮ۪ٹھاہ اُمید زِ تۄہہِ چھُ سون ویٖڈیو واریاہ پسنٛد آمُت۔ تۄہہِ چھو پَے زِ 4G گوٚو یَلہٕ۔ سُہ اوس بنٛد، سُہ اوس بنٛد سر، سُہ اوس بنٛد۔ سُہ اوس بنٛد۔ یَلہٕ گوٚو نہٕ کینٛہہ، سُہ آو ژٔلِتھ۔ تٔمِس چھِ ژھانٛڈان وٕنہِ، سُہ آو ژٔلِتھ۔ اس لیے کٔرِو دُعا، سُہ گژھِ حالس کھٔٹِتھ روزُن، سُہ گژھِ نہٕ تِمن لَگُن کینٛہہ۔ بیٚیہِ اگر سون یہِ ویٖڈیو پسنٛد آو، لایک کٔرِو، کمنٹ کٔرۍزیو، شیئر کٔرۍزیو، بیٚیہِ کٔرۍزیو سون چینل سبسکرایب، یَتھ زَن ناو چھُ اصلی ڈرامہ باز۔ بیٚیہِ کٔرۍزیو اَتھ بیل آیکَنَس سۭتی پرٛٮ۪س۔ بیٚیہِ کٔرۍزیو کٲم، بیٚیہِ ؤنِو بیٚیہِ چینلہِ ہُنٛد ناو اکھ، یَتھ زَن ناو چھُ مافیا YT، ییٚمِچ لِنک بۄنہٕ کَنہِ ڈِسکرِپشنَس منٛز چھِ، تِہُنٛد تہِ کوٚر اَمہِ برونٛٹھ تذکر۔ تِہُنٛد چینل تہِ کٔرۍزیو سبسکرایب، تِم چھِ واریاہ رٕتۍ ویٖڈیو بَناوان۔ باقٕے السلام علیکم۔ ژےٚ ٲسٕے دۄہَے سپیٖڈ آسان کَم۔ ہتا مےٚ ژٔٹ آز کھوٗلِتھ بیٛالَے پھٲسۍ، ہتا پھٲسۍ، مہربٲنی کر۔ گابرو کرُن کیٛاہ چھُ؟ آز مطلب ماما یہِ۔ وۄنۍ تھاو، یہِ تھاو کھوٗلِتھ، یہِ آو۔ 4G گوٚو پھٲتِر۔ ہتا شیبر کلمے لتاوٕنۍ۔ مےٚ تہِ بیٛاکھ جوک یاد۔ پتہٕ نہ آسہِ پننہِ جایہِ۔ مےٚ ووٚن بہٕ یا مۄختارا وٕنکیٚنَس۔ السلام علیکم دوستو، میں آپ کا۔